अस्सलाम वालेकुम फ्रेंड्स, वेलकम बैक टू दिस चैनल कॉमेडी क्लब कश्मीर। तो हाँ, आज बहुत दिनों के बाद वीडियो आ रही है। तो यस, फिलहाल अभी सुबह का वक्त चल रहा है, तो अभी हम ब्रेकफास्ट करेंगे। ठीक है, तो ऐसा रहता है कुछ हमारा ब्रेकफास्ट, चाय, रोटियाँ, घर की बनाई हुई रोटियाँ, और ये है हमारा ब्लू। आज इस वीडियो में मैं जा रहा हूँ अपने कजन साकिब के साथ, मखदूम साहब। तो बताइए कैसे लग रहा है? मेरे बाल भी काट लिए मैंने, थोड़े थोड़े हल्के। फिलहाल छोटे काला वाले फ्रानों को तहत आओ लगान, वह नेरो मखदूम सोबन कुन साकिब तुझ पकान। फिलहाल छुस बहुत तुलान नाम पिछवनी शुरू ये थी, यूथी मैं कैमरा ऑन करी चलान चलान क्या चुका وچھان مے آج نام تلان ٹھے تلا یہ جی تے کر سان تلا نام کیا یم نام سے میں والان چھنا دوہے تمہیں نام چھسان چٹین روزے نہیں چھنا یپ تر نظرا ولو یوت ولو تیو لکن پن پان اے چلان کیا چل ممی تہ بیاری پسند کتا بہت باقی ابھی مجھے بلاگنگ کا کوئی بھی ایکسپیرینس نہیں ہے ہاں اس سے پہلے بھی میری دو چینلس رہی ہے तो ऐसे फॉर फन में वीडियोज हम बनाते थे, मैं मेरे दोस्त मौसम वगैरह। तो अभी कोशिश कर रहे हैं, अगर हो सका तो आपका सपोर्ट मिल सका तो आगे भी बढ़ सकते हैं ना। तो बिल्कुल आप वीडियो को एंड तक देखिए। बाकी अब ब्लॉगिंग डेली ब्लॉगिंग नहीं है, बस बीच बीच में होगी। बाकी इंशाल्लाह डेली ब्लॉगिंग हम नेक्स्ट ईयर से करेंगे। तो इस चैनल को बिल्कुल सब्सक्राइब कीजिए, सपोर्ट कीजिए, फिर ही हम आगे बढ़ सकते हैं इस फील्ड में ना। چلو وۄنۍ نیرو بسم اللہ کٔرِتھ أسۍ سۄ اوس سکوٗٹی وۄنۍ پارکِنگ منٛز کیٛاہ چھُکھ نا وۄنۍ ژٕ چھُکھ ہیٖرو ہیوٗ مزا مزا پَرو أسۍ اِنشاء اللہ اَتی تُہۍ ہَم مِلیں گے آپ سے ٹھیٖک ہے ساقِب नमाज भी पढ़ ली हमने, कैसा लगा भाई? अच्छा लगा नमाज पढ़ के, तो अच्छा ही लगता है। लेकिन सफर अड़ी नमाज तीतवान से जरा खास पर चल तुम्हें सुनी हो गए पर मुजरा घर में पड़ेगा। ठीक है भाई, फिलहाल से आमद वन योर ना मे याद अमिक क्या बहुत आमुत सस लगर मगर ना मैं पाई वन साकिब को मैंने पहली बार यहाँ पे लाया है, मतलब अस्तान तो आता रहता है लेकिन शाम योर गिश इस बार मतलब हाँ ब्याा चलना आगे वहाँ हमें अंडरग्राउंड जेल अकबर बादशाह मरान कदन खतर अंडरग्राउंड जेल आकन सर मस्तूरा ना अप गलत क्या करो पख वल बस अपने बस सर خبر کۭژاہ ؤری برونٛہہ نا گژھان جیلس منٛز چھُ عذابٕے گژھان خوبصورت جگہ ہے تو یہ جو آپ دیکھ رہے ہیں بلڈنگ یہاں سے دکھانا ہے یہ اسکول تھا میرا ٹینتھ میں نے یہیں پہ پڑھا ہے سلطان لاہور کے تھوڑا زوم کا دیکھو گراؤنڈ مطلب اس ایریا میں میری بہت ساری میموریز ہیں آپ دیکھیے مطلب آس پاس کا اصل چیز دہائی
سکول اوس نہٕ ییٚتہِ ایسے خٲطرٕ صُبحن ؤنۍ ہا نہ تِم دۄہ واپسٕے کھالان تھاوٕنۍ چھُ سۄ کیاہ چھِ یَپٲرۍ یور یِیِو ییٚتہِ وٕچھِو نَظارٕ ییٚتیُک کیاہ باسیو کیاہ اب کیاہ تھاٹ چھِ اب کِس یہِ جگہ کہِ بارے میں آتا رہتا تھا یہاں فیضان کے ساتھ ہم سکول کرتے تھے بنک ٹھیک اور آتے تھے یہاں پتہٕ ٲسۍ نٮ۪ماز پَران دُپہر ٲسۍ نٮ۪ماز پَران ییٚتہِ پَتہٕ ٲسۍ دِگرَس نیران گَرٕ کُن سُہ اوس یَپٲری ژَلان رٔنۍ وٲرۍ کِنۍ بیٚیہِ اوس سُہ ژَلان یَپٲرۍ سوٗر کِنۍ ٹھیٖک باقٕے چھِ یہِ جاے واریاہ بہتریٖن مۄغلَن ہِنٛز زٔمیٖن کوٗتاہ چھِ یَپٲرۍ اَسہِ باقٕے آپ بھی بتایے اَسہِ کون کون یہِ جگہ پے آیا کوٚمٮ۪نٛٹ مےٚ بِلکُل بتایے اور کیٛاہ بیٚیہِ پٔرِو نٮ۪ماز وٮ۪ماز خۄدا خۄدا کٔرِو وقت چھُ واریاہ خراب دیکھو بھائی ہم بالکل پراپرلی اچھے سے ولاگ بنا رہے ٹھیک ہے ہاں مے بی کہیں نہ کہیں غلطیاں ہو سکتی ہیں زبان میں مطلب اتار چڑاؤ ہوتا رہتا ہے کیونکہ ییٚتہِ چھُنہٕ کانٛہہ یِوان زانہٕ وِزی پٔرفیکٹ ٹھیٖک چھا ییٚتہِ چھُ پیٚوان ہیٚچھُن جیسے ہم نے سیٖکھا ہے مطلب سیٖکھ رہا ہوں میں ویسے ہی باقٕے لوٗگ بھی سیٖکھتے ہیں وۄنۍ چھِ خۄدایَن کٲنٛسہِ دیُتمُت دٮ۪ماغ کَم ویسے دٮ۪ماغ چھُنہٕ سارنٕے دیُتمُت مگر استعمال کرنے کی جو طاقت ہے چند لوگوں کے پاس ہے ٹھیک ہے جو کومینٹ غلط کرتے ہیں ان کو لگتا ہے وہ پٔرفیکٹ ہے لیکن وٕچھِو سا دٔلیٖل کیٛاہ چھُ یُتھُے سُہ کٲنٛسہِ چھُو نہ کومینٹ کران غلط کومینٹ وومینٹ دیٹ ڈزنٹ مین کہِ آپ مطلب تمہِ مطلب گوٚو نہٕ تُہۍ چھُو پٔرفیکٹ تُہۍ چھُو پانہٕ آسان تِتھی تُہۍ چھُو اِوٕن تمہِ کھۄتہٕ بدری آسان لیکن آپ خود سونچو جو انسان کسی کو غلط کومینٹ کرتا ہے سُہ کیاہ آسہِ پانس ہے نا اور کسی کی غلطیوں کو ہائی لایٹ کرنا لوگوں کے سامنے از ناٹ فن از ناٹ مطلب یہِ چھنہٕ کانٛہہ گرو کی بات نہیں ہے وی آر مسلم ٹھیک ہے ہمیں اسلام سکھاتا ہے کہ اگر کوئی غلطی کرتا ہے اس کو آپ الگ سے بولو لیکن نہ کہ سنسار کرو لوگوں کے سامنے تو یہ چیزیں ہو رہی ہے آج کل ٹھیک ہے نا تو ان چیزوں پہ تھوڑا سا سونچو کیونکہ آخر کار سب کو مرنا ہے کیٛاہ چھِ نہ ییٚتہِ مل گُزار ٲخر چھُ واتُن سارنٕے یُتھُے مالو دولت چھوڑ کے سب کو جانا ہے اسی لیے خدا کو یاد کرو یہاں جانا ہے ایک نہ ایک دن ہے نا ثاقب خدا کے ساتھ کنیکٹڈ رہو خدا کو مانگو ایمان ایمان کی دولت مانگو باقی خدا صاحب بھیجے گا آپ کو چھا پوز ہے کِنہٕ غلط کیونکہ وٕچھ سا جٔمِس انسان سُنٛد ایمان چھُنہ آسان سُہ چھُنہٕ کُنی جایہِ بنٛد گژھان اگر آپ دولت مانگو گے خدا سے گاڑیاں مانگو گے بنگلے مانگو گے پیسے مانگو گے خدا چھِنہٕ یِم چیٖز پسنٛد کینٛہہ کیونکہ یہِ دُنیا ہی دولت ہے آخرت مےٚ جو چیٖز کَم آیہِ گی وہ آپ کا ایمان آپ کے اعمال ٹھیٖک ہے وَنے تُہۍ گژھِ وۄنۍ راے زید چھُ بَجہِ بَجہِ کَتھٕ کَران زید چھُنہٕ بَجہِ بَجہِ کَتھٕ کَران زیدَن چھِ وٕچھمٕتۍ یِم چیٖز زیدَن چھِ ایٚکٕسپیٖریَنٕس کوٚرمُت ٹھیٖک چھا مےٚ نے بھی بہت ٹایم پٮ۪ٹھ خۄدا سے کُچھ ایسی چیٖزیں مانٛگے جو ابھی بھی خۄدا نے نہیں دی ہے لیکن جب سے میں نے اس کو اپنے ایمان کی دولت مانگی میں قسم خدا کی کھاتا ہوں تٔمِس ییٚتھۍ مل گُزارَس منٛز چھُ وَسُن مےٚ بہت خۄش چھُ زندگی مےٚ فی الحال گیا مےٚ بوٗک ہم آیا یہاں حوَل چاپ سٹِک کے پاس چلتے فِلحال چھُ سوٗپ ووت اَسہِ ثاقب اِز ہیوِنٛگ فَن ثاقب کو پانی آ رہا ہے منہ میں ہے نا ثاقب آئے تو ہم ایک جگہ لیکن وہاں پہ بھیڑ تھی بہت زیادہ پھر ہم پاس میں ہی یہیں پہ سامنے ہی اس کے بغل میں ہی یہ کچھ ڈمپلنگ ہاؤس ہے یہیں پہ ہم نے موموز کھائے اب ہم ہوتے ہیں گھر کی طرف روانہ فی الحال ہم گھر پہنچے ہیں میں پہنچا گھر ایسا کہ مان ہی نہیں رہا اندر آنا وہ کیا سبسکرائب کرنا اگر ویڈیو پسند آئی تو سبسکرائب ہاں بالکل صحیح بول رہے ہیں ویڈیو کو لائک کیجیے کمنٹ کیجیے سبسکرائب کیجیے تو ونی رکھیں ملتے ہیں کسی اگلے اچھے کنٹینٹ بلاگ میں ویڈیو میں تب تک کے لیے اللہ حافظ چلو فائنلی فرینڈس میں گھر آ چکا ہوں اور ثاقب بھی اپنے گھر گیا تو ابھی میں چینج کرتا ہوں فریش ہوتا ہوں اور چائے پیتا ہوں باقی ویڈیو اتنا ہی تھا ملتے ہیں نیکسٹ ویڈیو میں تب تک کے لیے خدا حافظ